ہدیہ باب الحوائج جناب ابو الفضل عباس علیہ الصلوۃ والسلام، ام المصائب جناب زینب کبریٰ سلام اللہ علیہا، و ہدیہ شبیہ پیغمبر جناب علی اکبر علیہ الصلوۃ والسلام۔ بآواز بلند ژور صلوات۔ بسم اللہ الرحمن الرحیم۔ یا اللہ، بخش تم نقش حمد تمہِ دِلس۔ تَلہٕ حظ ؤنِو زیٖنتھا، زیٖنتھا صلوات۔ خدایا، بخش تم نقش حمد تمہِ دِلس۔ زیٖنتھا۔ صلوات۔ خدایا، تمے سۭتۍ سپن، تمے سۭتۍ سپن۔ اقلیٖمِ سۄکھنس وٲلی۔ تمے سۭتۍ سپن دس بدس۔ تَلہٕ حظ ؤنِو، اقلیٖمِ سۄکھنس وٲلی۔ اقلیٖمِ سۄکھنس وٲلی۔ خۄدایا، تَمے سۭتۍ سپن دس بدس۔ اقلیٖمِ سۄکھنس وٲلی، اقلیٖمِ سۄکھنس وٲلی۔ کران یا کلام سلیمان مثالی، کران یا کلام زیرِ دس۔ سلیمان مثالی، سلیمان مثالی۔ کران یا کلام زیرِ دس۔ سلیمان مثالی، سلیمان مثالی۔ خۄدایا۔ بیٛاکھ صلواتھا پٔرِو۔ بخش تام نقشِ حمد، ؤنِو مےٚ سۭتۍ خاتمِ دِلس۔ بخش تام نقشِ حمد خاتمِ دِلس۔ زیٖنتھا۔ بہٕ وَنہٕ یہِ بیٚیہِ اَکہِ لَٹہِ، چھُ رَلٲیِتھ وَنُن، زیٖنتھا۔ بخش تام نقشِ حمد خاتمِ دِلس زیٖنتھا۔ خۄدا کٔرِنو قبوٗل۔ بخش تام نقشِ حمد، ؤنِو یِتھَے پٲٹھۍ بیٚیہِ، خاتمِ دِلس زیٖنتھا۔ خاتمِ دِلس زیٖنتھا۔ صلوات ہا پٔرِو۔ تَمے سۭتۍ سپن دس بدس اقلیمِ سخنس وٲلی، اقلیمِ سخنس وٲلی۔ کیٛاہ؟ اقلیمِ سخنس وٲلی۔ حضرت زہرا سلام اللہ علیہا کٔرِن یہِ تُہُنٛد پرُن قبوٗل۔ اقلیمِ سخنس کران یک کلام سلیمان مثالی، کران یک کلام زیرِ دست سلیمان مثالی، سلیمان مثالی۔ کران یک کلام زیرِ دست سلیمان مثالی۔ ترٛیش دما، ترٛیش دما، ترٛیش دما۔ اما بہٕ تھاوٕ یاد تۄہہِ ؤنِتھ، دار کمیٖن، دار کمیٖن۔ اما مےٚ روٗد دار کمیٖن۔ اکھ صلوات پٔرِو۔ نفسِ دیوِ تیٖن نتھا۔ یِتھ پٲٹھۍ أسۍ ہُہ پوٚر ہُہ برخاست رلٲوِتھ، تِتھَے پٲٹھۍ پرو یہِ تہِ، نفسِ دیوِ تیٖن نتھا۔ مےٚ روٗد در کمیٖن۔ اما مےٚ روٗد در کمیٖن۔ نفسِ دیوِ تیٖن۔ اما مےٚ روٗد در کمیٖن۔ تیٖن نتھا نفسِ دیوِ تیٖن۔ صلوات۔ کُنٛد ناو چانہِ نِشہِ تھوونس خٲلی۔ تھوونس خٲلی۔ بسم اللہ الرحمن۔ تٔمۍ مےٚ ووٚن وٲج کوٚرنس، ؤنِو ییٖژہن گۄڈٕ۔ تٔمۍ مےٚ ووٚن وٲج کوٚرنس۔ صلوات حض سوٗزِو۔ تٔمۍ مےٚ ووٚن وٲج کوٚرنس، تٔمۍ مےٚ ووٚن وٲج کوٚرنس۔ تھوونس خٲلی۔ کُن ناو چانہِ نِش تھوونس خٲلی، بہٕ تھوونس خٲلی۔ پاونہ محتاج، اتھ چھُ ونُن أنِنم بے حٲلی، أنِنم بے حٲلی، أنِنم بے حٲلی۔ پاونم محتاج أنِنم بے یِمو یِم مضامین پٔرۍ، یِمو بوٗزۍ، یِمو رٔٹۍ، یِم گٔے ییٚمہِ دُنیا، ییٚمہِ عالمہٕ، یِم درٛاے۔ تِہنٛدِ ایٖصالِ ثواب باپتھ پننٮ۪ن امواتن، شبِ جمعہ چھُ شامس، میانٮ۪ن امواتن اسلافن بالخصوص آغائے مرحوم سٕنٛدِ ایٖصالِ ثواب باپتھ پٔرِو بآوازِ بلند صلوات۔ تٔمۍ مےٚ ووٚن وٲج کوٚرنس، تٔمۍ مےٚ ووٚن وٲج کوٚرنس، تھوونس خٲلی۔ کُنٛد ناو چانہِ نِش تھوونس خٲلی۔ بہٕ تھوونس پاونم محتاج أنِنم بے حٲلی۔ مےٚ پاونم محتاج أنِنم بے۔ یہِ اکھ جملہٕ۔ مومنس چھِ پانٛژھ صفت، یعنی پانٛژھ اوصاف گژھن آسٕنۍ مومنس۔ تِمو منٛز چھُ گۄڈٕنیُک صفت، گۄڈٕنیُک وصف یہِ زِ سُہ گژھِ آسُن 54 رکٲژ نٮ۪ماز پران۔ دوٚیِم وصف چھُس یہِ، سُہ گژھِ زٔمیٖنہِ، میٚژِ، یعنی خاکہِ کربلاہس آسُن سجدٕ کران۔ کٔژ گٔے؟ زٕ۔ بیٚیہِ چھُ مومنس صفت، یہِ گژھِ پرٛٮ۪تھ نٮ۪مازِ منٛز بسم اللہ پرُن بڑِ۔ کٔژ گٔے؟ ژوٗرِم گوٚو، أمۍ گژھِ آسٕنۍ زیارتِ اربعین کٔرمٕژ۔ کٔژ گٔے؟ پوٗنٛژِم صفت چھس یہِ، یُس أسۍ مضموٗن پران چھِ، یہِ چھُنہٕ بے سند آسان کینٛہہ۔ یعنی واریاہ یِمن یِمن چیٖزن تصحیح کرنٕچ ضروٗرت ٲس، تِمن تہِ کوٚرُکھ، یِمن یِمن شیہرنٕچ ضروٗرت ٲس، تِمن تہِ شوٗرُکھ۔ تہٕ وَلے، آز چھِ واریاہ ذاکریٖن تِم تہِ، یِم اَتھ اَنٛد ہٮ۪تھٕے وَنان چھِ، ہُہ تہِ چھُنہٕ، یہِ تہِ چھُنہٕ، یہِ تہِ چھُنہٕ، یہِ تہِ چھُنہٕ، تیوٗتاہ طوٗفان تہِ چھُنہٕ۔ پوٗنٛژِم صفت چھےٚ سۄ یہِ، پوٗنٛژِم صفت چھس یہِ زِ تٔمِس گژھِ آسٕنۍ عقیٖقٕچ وٲج لٲگِتھ اَتھس۔ کٔژ آیہِ؟ پانٛژھ۔ غرض چھُ یہِ پوٗنٛژِم چھُس عقیٖقٕچ وٲج تہٕ عقیٖقُک کرٛانٛکھ گژھِ آسُن۔ یہِ چھُ سُنتِ جناب محمد مصطفیٰ۔ صلواتھا پٔرِو۔ کیازِ اکثر آز چھنہٕ کٕہٕنۍ کتھ ژوٗرِ روزان۔ یعنی تتھ چھو تۄہہِ سارنٕے مثال، اتھ چھُنہٕ مےٚ وضاحت کرنٕچ ضروٗرت کِہیٖنۍ۔ یِتھ پٲٹھۍ تُہُنٛد وٕچھان چھِ، میٲنۍ وٕچھان چھِ، أسۍ تہِ چھِ باقین ہُنٛد وٕچھان۔ کیازِ اڑیو ذاکرین حضراتو کوٚر دعویٰ، مرزا ابوالقاسمس وغٲرٕ چھُنہٕ پوٚز لیوٗکھمُت کٲنٛسے۔ بیٚیہِ پٔر مرثی حکیٖم عبداللہ سٕنٛز، یتھ عمر وٲژ پران تٔمۍ سٕنٛدٮ۪ن کلامن، دردُک یُس ابتدا برخاست چھُ، سُہ ژھُنُن نہٕ پٔرِتھ ؤرِتھ، کیازِ سُہ چھُ سرٛوٗمٹُے تٔمۍ سٕنٛدِ قولہٕ، یتھ أسۍ تُہۍ تہِ پران چھِو، کیتھ مۄہیب ژھۄپہٕ ہیزا، یعنی تتھ تہِ ووٚنُکھ، یہِ تہِ چھُنہٕ وۄنۍ صحیح جان پرُن۔ پٔرۍتو صلوات حض ووٚن۔ وارٕ وارٕ یوٚتام تۄہہِ گبہٕ تہِ نِنو کھۄرو تل کٔڑِتھ، تہٕ تیٖتِس کالس ٲسِو تُہۍ انشاءاللہ الحمدللہ شۄنٛگتھٕے۔ پتہٕ گٔژھِو تُہۍ بیدار، مگر تمہِ ساتہٕ آسہِ نہٕ وقت۔ صاحبِ کتاب ونان، دپان خدایا، پاونم محتاج، أنِنم بے حالی، مےٚ أنِنم بے حالی۔ صلوات پٔرِو۔ غروٗرِ جوٲنی خیال۔ مےٚ اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ جوٲنی منشی مصطفیٰ زِ پانو، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗر۔ میٲنۍ مۄہر چھےٚ بر و بحرس جٲری، بر و بحرس جٲری۔ میٲنۍ مۄہر چھےٚ بر و بحرس جٲری۔ باعث تذکر یہِ مصرٕ، باعث عبرت یہِ مصرٕ۔ بہتریٖن، بہتریٖن پیرایس منٛز، بہتریٖن اندازس منٛز، بہتریٖن طرزِ ادا، بہتریٖن طرزِ بیان۔ یہِ گژھان چھُ دُنیہُک لوہ لنٛگُر۔ یِتھ پٲٹھۍ أمِس اِنسانس یہِ گژھان تکبر، نکھوت، گُمنڈ، معموٗلی تھزر باسیو زِ أمِس اِنسانس باسیو مےٚ ہیوٚر چھُنہٕ۔ یہِ کُس چھُ أمِس کرناوان؟ اوسُم غروٗرِ جوٲنی خیال۔ یہِ اوس ہٹا کٹا اوس، صحت مند اوس، باسان اوسُس بس، بہٕ چھُس راتس جِم کران، پٮ۪ٹھٕ لگو پلوا ولوس، یی ننہِ نہٕ، یی نہٕ کٲنٛسے۔ ہتا اتھ صحتس اوس تیٚلہِ قدر و قیمت، یہِ اوس تیٚلہِ کُنہِ مفادس لایق، یہِ اوس کُنہِ حقیقتاً تیٚلہِ لایق یہِ قدر اوس یہِ، تیٚلہِ اوس یہِ قٲبلِ قدر، ییٚلہِ یہِ کُنہِ جان اسلام کٮ۪ن وتن صرف گژھِ ہے، یہِ چون صحت گژھِ ہے۔ یِہوٚے چھُ سبب ییٚتہِ کٮ۪ن جوانن تہٕ مدافعانِ حرمینِ شریفین یِم تتہِ تِمن حرمینن دفاع چھِ کران، بُتھِ چھِ روزان، تِمن تہِ یِہوٚے جوٲنی، یِمن تہِ یِہوٚے جوٲنی۔ مگر فرق چھِ، یہِ چھُ کران تکبر میٲنِس جوان پننِس جوٲنی پٮ۪ٹھ، یہِ چھُ زبردست تکبر کران، اکھ چھُس بہٕ تہٕ بیٚیہِ چھا، مگر یہِ جوٲنی چھنہٕ روزوٕنۍ، یی چھُ ونان یہِ مُنش۔ دپان خدایا، اوسُم غروٗرِ جوانی خیال، اوسُم غروٗر۔ کٔژ وَل یَتھ، یوٚت وَل یَتھ، یوٚت، یہِ کیٛاہ یَتھ سۭتۍ بیٚہہ؟ باروبحرس جٲری۔ میٲنۍ مۄہر چھےٚ باروبحرس جٲری۔ مےٚ کوٚر عرض، یوٚتام سُنتِ رسوٗلِ رحمت صلی اللہ علیہ وٲج لاگٕنۍ چھےٚ، نہ، یہِ لٲج نہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم نٕے یٲژ کینٛہہ۔ حالانکہ مےٚ چھَنہٕ کَتھ کَرٕنۍ پَتہٕ ہُمَن کرٛانٛکَن کَم خواص چھِ، یِمَن کَم اوصاف چھِ، یِمَن کَم صفت چھِ، تہِ چھُنہٕ مےٚ عرض کَرُن۔ مےٚ چھُ یُتُے یوت کَرُن عرض، مومنَس چھےٚ صفت، تِمو منٛز چھےٚ اَکھ صفت، تٔمِس گژھِ آسٕنۍ عقیٖقٕچ وٲج لٲگِتھ۔ بیٚیہِ کیٛاہ چھُ؟ یہِ لٲج نہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم نٕے یٲژ کینٛہہ، بلکہِ یہِ لٲج حضرت عمر رضی اللہ تعالیٰ عنہن تہِ، یہِ لٲج حضرت عثمانن تہِ۔ سانٮ۪ن کُتبن منٛز نہٕ کینٛہہ، بلکہِ یِہنٛدٮ۪ن کُتبن منٛز تہِ چھُ یہِ لیٖکھِتھ زِ یِم تہِ ٲسۍ یِم وٲج اصٕل پٲٹھۍ دٔچھنِس اتھس لاگان۔ یعنی وۄنۍ یِم شرک زانان آسن، یِم شرک آسن زانان وٲج لاگٕنۍ چھنہٕ، تِم آسہِ کھال ہتہٕ منٛز آسہِ اکھ، مگر یِم پٔزۍ پٲٹھۍ، أزیُک یُس زمانہٕ چھُ، آز چھُنہٕ سُہ پرون زمانہٕ کینٛہہ، آز چھُ سارنٕے، اگر نَے کِتاب گرس منٛز کٲنٛسہِ چھِ، آز ہٮ۪کن نیٹ پٮ۪ٹھے مُژرٲیِتھ، اتھ پٮ۪ٹھ ہٮ۪کن وٕچھِتھ کٔمۍ لٲج تہٕ کٔمۍ۔ پٔرِو صلوات حض۔ اما خدایا، سپنُم یوٚتام پیٖری سۭتۍ قد حلقے مثال۔ سپنُم یوٚتام پیٖری سۭتۍ قد حلقے مثال۔ سپنُم یوٚتام پیٖری سۭتۍ قد سپنُم یوٚتام پیٖری سۭتۍ قد حلقے مثال۔ قد۔ تۄہہِ چھُ پرارُن طرحِ کاجہِ رفتٲری، طرحِ کاجہِ رفتٲری۔ ترٛاونم چرخن کاجہِ رفتٲری، طرحِ کاجہِ سپنُم یوٚتام پیٖری سۭتۍ قد حلقے مثال قد۔ طرحِ کاجہِ رفتٲری۔ ترٛاونم چرخن طرحِ کاجہِ۔ صلوات حض۔ بیٛاکھ صلوات حض سوٗزِو۔ کرٛیکھ پَرو أسۍ اَتھ۔ تَلہٕ حض ؤنِو، نگیٖنہِ سیٖنَس سیوٚدُے۔ اما نگیٖنہِ سیٖنَس۔ مےٚ کوٚر تیُتھُے نگیٖنہِ سیٖنہٕ۔ صلوات ہا پٔرِو زوٚن۔ اما مےٚ کوٚر نگیٖنہِ سیٖنس تیُتھُے نگیٖنہِ سیٖنس۔ تھوڑا کٔرِو وۄنۍ مدد۔ الماسہِ عصیانن زدو سیوٚدُے۔ الماسہِ عصیانن زدو۔ صلوات حض سوٗزِو۔ اما مےٚ کوٚر تیُتھُے نگیٖنہِ الماسہِ عصیانن۔ زٕ معنی چھِ اَتھ۔ گژھٕ ما ردو، گژھِ ما ردو، میون لیکھُن۔ بیٛاکھ گوٚو گژھٕ مار دو، گژھِ ما ردو، گژھٕ ما۔ سپنُس نہٕ حق یہِ تتھ لیکھن آو، کوزان گژھٕ مارا دو۔ صلوات۔ سپنُس نہٕ حق یہِ تتھ لیکھن آو، کوزان گژھ مارا دو۔ صلوات۔ کھاراز، اتھ چھُ وۄنۍ کم دیُن، زبر جدو۔ اما کٔرِتھ حقائق رحمت چون زانہِ کھاراز زبر جدو۔ صلوات۔ یِتھے پٲٹھۍ۔ اما کٔرِتھ حقائق رحمت چون زانہِ کھاراز زبر جدو۔ راز زبر جدو۔ صلوات۔ بخش ہم نَے زیر و زبر جدو۔ بخش ہم نَے گہاے ڈکہٕ وٲنٛسہِ زبر جدو۔ خا زیر و زبر جدو۔ صلوات۔ روزٮ۪م نہٕ کانٛہہ خطا سیوٚدُے۔ آسٮ۪م نَے۔ بسم اللہ الرحمن الرحیم۔ چانہِ لطفُک اصلاح خطا روزٮ۪م نہٕ کانٛہہ خطا۔ صلوات۔ دو دامہ وا۔ آسیم نَے چانہِ لطفُک اصلاح خطا، روزم نہٕ کانٛہہ خطا۔ حضرت زہرا کٔرنو قبوٗل۔ امام حسین علیہ الصلوۃ والسلام کٔرِن تُہنٛدِس زِراعتس برکت، تُہنٛدِس روزگارس برکت۔ ییٚمہِ آیہِ تُہۍ یہِ نرم نرم پران چھِو، ییٚمہِ آیہِ یہِ آمیٖن کران چھِو، مےٚ چھُ باسان دُنیا چھُ آز سورُے تۄہے دیُتمُت۔ پتہٕ چھُ آسان توتہِ پھیران، نہ حظ، وۄنۍ کٔرۍ زِ دۄیہِ خٲر۔ دعا ییٚلہِ تہِ انسان منٛگہِ امام حسینہِ مجلسہِ منٛز، یہِ چھُ آداب امیُک۔ تیٚلہِ کیٛاہ ہیوٚچھ اَسہِ؟ یہِ چھُنہٕ آسان دعا میانہِ خٲطرٕ منٛگُن، کوٗشِش گژھِ کرُن، یوٗت انسان بڑِ منٛگہِ، تیوٗتاہ چھُ ہیٚرِ ہُہ تٲر دِوان کینٛہہ، تیوٗتاہ چھُ جلدی کران دِنس۔ یوٗتاہ انسان جلدی منٛگہِ، ییٚلہِ یورٕ تہِ پھٕٹمٕتۍ، تیٚلہِ دپان، وۄنۍ حالس چھنہٕ یِمن ضروٗرت کینٛہہ، وارٕ وارٕ دِمو، فی الحال ترٛاوکھ یِم یَلہٕ۔ یہِ چھےٚ مجلسِ حضرت ابا عبداللہ الحسین علیہ السلام۔ ییٚلہِ تمامن جاین انسان رد چھُ گژھان، امام حسینہِ جایہِ چھُنہٕ رد گژھان۔ ییٚتہِ چھُ انسانس یکدم مُراد نیران۔ پٔرِو صلوات۔ زوارا برونٛہہ پہن زوٗن۔ ژےٚ سۭتۍ چھُ مےٚ لَو، کیٛاہ کرٕ؟ تَمہِ ساتہٕ اوس رکوع آسمان۔ سٲری ؤنِو مےٚ سۭتۍ۔ تَمہِ ساتہٕ اوس رکوع آسمان۔ تَلہٕ حظ ؤنِو مےٚ سۭتۍ، جوانِ لا فتیٰ، سُہ جوانِ لا وۄنۍ پٔرِو رلٲیِتھ یہِ۔ تَمہِ ساتہٕ اوس رکوع آسمان۔ جوانِ لا فتیٰ، جوانِ لا گٔیَس ییٚلہِ کنن تس، روٗدا یاد، ؤنِو زون دو۔ گٔیَس ییٚلہِ کنن تس۔ فقیٖر سٕنٛز ضعیف نٲلی۔ گٔیَس ییٚلہِ کنن تس، گٔیَس ییٚلہِ کنن تس۔ ضعیف نٲلی۔ فقیٖر سٕنٛز ضعیف نٲلی۔ واہ۔ گٔیَس ییٚلہِ کنن تس، گٔیَس ییٚلہِ کنن تس۔ ضعیف نٲلی فقیٖر سٕنٛز ضعیف نٲلی۔ کوٚرہس اوٚنٛگُج مُبارکس کُن اِشارٕ۔ سٲیلی ڈیوٗٹھ ییٚلہِ تٔمہِ سٲیلی۔ صلوات۔ کَڑِ دٔسۍ تہِ یدُلس اوٚنٛگُج مُبارکہٕ منٛز سُہ گدا، سُہ گدا۔ دستگاہ سپُن سلیمان دستگاہ۔ روایت غزالی، روایت۔ بوٗزتو کران کِتابہِ۔ تَلہٕ حظ ؤنِو سٲری، روایت غزالی۔ بوٗزتو کران کِتابہِ بصیرس منٛز روایت پُرنوٗر۔ سانٮ۪ن امواتن، سانٮ۪ن استادن ہٕنٛز قبر کٔرِن پُرنوٗر۔ اکھ صلواتھا پٔرِو بڑِ۔ روایت غزالی۔ بوٗزتو کران کِتابہِ بصیرس منٛز روایت غزالی۔ صلوات حظ سوٗزِو۔ سوال کوٚر سُہ حضرت جبرائیلی۔ سُہ اوس اوٚنٛگُج مُبارک، سُہ اوس اوٚنٛگُجترے مُبارک حضرت سلیمان جبرائیلی۔ سوال کوٚر سُہ حضرت جبرائیلی۔ صلوات حظ سوٗزِو۔ زٔمیٖن کس ییٚتہِ واتان؟ دٔپِو، اگر پتھ کُن کینٛہہ، مٲلِس پتھ کُن کانٛہہ آسہِ، اَکٕے وراثت چھَنہٕ میلان، سُہ گوٚو علم چھُنہٕ میلان اولادس مٲلۍ سُنٛد۔ زٔمیٖن تہِ واتٮ۪س، ہُہ تہِ واتٮ۪س، ہُہ تہِ واتٮ۪س، پرٛٮ۪تھ کانٛہہ چیٖز واتٮ۪س۔ مگر دوستدارو، سۄ ٲس اوٚنٛگُجتری مُبارک حضرت سلیمان۔ تٔمِس تہِ ٲس نہٕ پنٕنۍ۔ یۄس حضرت سلیمانس وٲج لٲگِتھ ٲس، یہِ چھُ متفق علیہ حدیث۔ اگر تٔمِس تمام چرند پرندن پٮ۪ٹھ دسترس ٲس، تِہنٛز زبان اوس زانان، تِہُنٛد اوس بوزان، تِہُنٛد بول بوش اوس بوزان، تِہنٛز باش اوس بوزان، تِہُنٛد وۄتھُن اوس سمجھان، تِہُنٛد بِہُن اوس سمجھان۔ یہِ چھُ سُے حضرت سلیمان، ییٚلہِ پکان، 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 پکان ووت پننِس اتھ سلطنتس منٛز، نظرا ترٲوٕن دٔچھِنۍ کھووُر سٲرسٕے ترٲوٕن نظر۔ یہِ چھُ سُہ حضرت سلیمان۔ پتہٕ پیوس تاپھ یتھ پھیٚکِس پٮ۪ٹھ، پیوس تاپھ، نہ دِژٕن ہیوٚر نظر نہ بۄن، یعنی دوٗرے ووٚنُن، دوٚپُن، "آز چھُنہٕ کوستوٗر ٲلِس منٛز کِہیٖنۍ۔" ژھوٚرُے پیوس۔ وۄنۍ ؤنِو تُہۍ، اَتھ تہِ دِ حظ کِتاب۔ یہِ حظ چھُ قرآنٕچ آیہِ، قرآنٕچ سوٗرٕ، تٔتھۍ پٔرۍتو۔ کیٛازِ؟ ریفرنس چھَنہٕ مےٚ وغٲر دِنۍ ییٚتہِ کاینات منٛز کٲنٛسے۔ یہِ چھُ سورُے تفسیٖر، تفسیٖر۔ وۄنۍ گوٚو، أکۍ سُنٛد انداز چھُ آسان اکھ، بیٚکہِ سُنٛد چھُ آسان، یعنی وُچھ نہٕ حضرتِ، گوٚو، یہِ گوٚو دسترس آسُن۔ ییٚلہِ گرُک خاندار گرٕ یِیہِ، ییٚلہِ تمام بٲژ أمِس أنٛدۍ أنٛدۍ چھِ آسان، کٲنٛسہِ زن آسہِ تپھ، یہِ چھُ گۄڈَے وَنان، "ہُہ کیٛازِ نہٕ ییٚتہِ؟ کیٛاہ دٔلیٖل چھَس؟ کیٛازِ؟" یہِ چھُ آسان أمِس اکھ امتیاز خۄدایَن بخشمُت۔ یِہوٚے امتیاز چھُ حضرتِ سلیمانس۔ تمام چھِ جانور پننہِ پننِس، پننِس پننِس ٲلِس منٛز۔ کوستوٗر اوس نہٕ اَمہِ ساتہٕ اَتہِ، الا پیوٚو تاپھٕے یوت کس؟ حضرتِ سلیمانس۔ دوٚپُن، "آز چھُنہٕ سُہ ییٚتہِ۔" یہِ چھُنہٕ أمِس ہٕٹہٕ مٕٹہٕ یہِ دسترس کینٛہہ، بلکہِ مفسرینن تہٕ محققینن ہُنٛد ونُن چھُ متفق علیہ حدیث۔ یۄس ہسا وٲج أمِس لٲگِتھ ٲس، اتھ ٲس پانٛژن پنجتن ہُنٛد ناو۔ اتھ شوٗبہِ نہٕ صلوات کینٛہہ۔ نوح سٕنٛز ناو، نوح سٕنٛز، تتھ تہِ ٲسۍ پانٛژھ۔ وۄنۍ کٔرۍتو پانے خیال، یِم وۄنۍ دعویٰ کران آسن، أسۍ چھِ راتس دۄہس یِمنٕے سمکھان، یِم کِتھۍ گژھن آسٕنۍ؟ دٔپِو، اَسی یِتھۍ حظ أسۍ چھِ۔ کیٛازِ پٔرِتھ تہِ تیُتھُے، نہ پٔرِتھ تہِ۔ واپس وٲژ حق وٲلِس حق واپس۔ یہِ ٲس نہٕ أمِس وٲج، یہِ کٕہٕنٛز ٲس؟ یہِ ٲس، یاد آسہِ تۄہہِ، ییٚلہِ حضرت ابراہیم نارس، سارنٕے چھُنہ ژٮ۪تس۔ بہٕ چھُس وٲے، مےٚ کوٚر عرض گۄڈَے، مےٚ آو مَزٕ صرف مرثی پرنس، کانٛہہ کانٛہہ کتھ اَمہِ مۄکھٕ، توتہِ دَپان، نہ، شاہ چھُس وُنہِ کھسٲنی۔ حضرت ابراہیم آو ترٛاونہٕ نارس۔ پتہٕ آو نا جبرائیل، آو نا، واو آو نا، باقٕے باقٕے آیہِ نا مدتس، یا ابراہیم، سٲنۍ ما چھے ضروٗرت؟ وٕچھِو محبت کیٛاہ چھُ، امتحان کیٛاہ چھُ۔ أمۍ ووٚن، دوٚپنکھ، ییٚمِس خۄدایس بہٕ توٚگُس نارس ترٛاوُن، تٔمِس خۄدایس چھُ طاقت، سُہ کھالہِ مےٚ اَمہِ۔ پتہٕ آو جبرائیل، دوٚپنس، وۄنۍ ما چھے مدتٕچ ضروٗرت؟ دوٚپنس، نہ، نیر گژھ ژٕ پانس۔ یِتھے پٲٹھۍ چھُ ونان جبرائیل، دوٚپنس، یا ابراہیم، الک حاجہ، حاجت ما چھی کانٛہہ؟ الک حاجہ؟ دوٚپنس، اما الیک فلا، ژےٚ ورٲے۔ ژٕ کُس گوٚکھ حاجت میون کڑنہٕ؟ الک حاجہ، حاجت ما چھی؟ دوٚپنس، کِہیٖنۍ۔ دوٚپنس، اما الیک فلا، ژےٚ ورٲے، نیر، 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 ژٕ نیر، ژٕ تہِ محتاجی، ژٕ تہِ محتاجی۔ پتہٕ ووٚنُس، دوٚپنس، امتحان چھُے، امتحانس گژھکھ کامیاب، توتہِ رٹھ تہٕ یہِ۔ خبر کتہِ چھِو تُہۍ؟ تُہۍ چھِو ییٚتۍ؟ کیٛاہ ووٚننس؟ توتہِ تھاو یہِ، یہِ تھاو یہِ وٲج اتھس کٮ۪تھ لٲگِتھ۔ یہِ وٲج ٲس سۄے، اتھ تہِ ٲسۍ یِمے پانٛژھ۔ کینٛہہ تٔرٕو نہٕ کتھ فِکرِ۔ نارس منٛز کُس چھُ؟ نارس منٛز کُس چھُ؟ ذہنس چھا یِوان؟ جناب زہرا چھِ برونٛہہ کنہِ حضرت رسول خداین، حضرت رسول خداین، حضرت رسول خداین صلی اللہ علیہ وآلہ وسلمس لٲج تندوٗرس لٲجِن ژوٚٹ، تندوٗرُک نار گوٚو۔ سمجھ چھا یِوان؟ لاگان، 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 تندوٗر چھُنہٕ دزان۔ دوٚپنس، ییٚمۍ ییٚمۍ زرن تہِ، ییٚمۍ ییٚمۍ زرن تہِ، ییٚمۍ ییٚمۍ زرن تہِ، ییٚمۍ ییٚمۍ زرن تہِ، ییٚمۍ ییٚمۍ زرن تہِ سٲنِس ولایتس اقرار کوٚر، سُہ چیٖز ہیٚکہِ نہٕ دٔزِتھ۔ یِہوٚے چھُ سبب، گُلاب پوش کیٛازِ چھُو تُہۍ ترٛاوان پگاہ؟ ییٚلہِ پوش ژۄچہِ چھُو کران، کران ٲسۍ برونٛہہ، پَیا چھِنہٕ کینٛہہ، وۄنۍ چھِ کانٛہہ کران۔ کیٛازِ؟ ییٚلہِ وۄنۍ ہُمن تہِ اوٚنُکھ ٹاس، اَتھ تہِ اَنن ٹاس۔ ییٚتہِ چھےٚ تٲر۔ وۄنۍ اوسُس بہٕ دَپان، یَتھ ہے کران ماہِ رمضان سۭتۍ کینٛہہ کَٹوتی 15 15 کران ٲس، اَتھ چھُنہٕ وُنہِ نیرٲنی کانٛہہ، نَتہٕ ما آسہِ سُہ تہِ پَکان کانٛہہ۔ گۄڈٕ پٔرِو صلوات۔ گُلاب پوش کیٛازِ چھُ یِوان ترٛاونہٕ؟ نارِ منٛز کیٛازِ یِوان گُلاب پوش ترٛاونہٕ؟ پوش ژوٚچ کرنہٕ، ییٚلہِ پوش، گُلاب پوش ہِش پھُلے نیران چھِ، پوشی کیٛازِ گۄڈٕ ترٛاوان؟ عقیٖقٕچ وٲجی کیٛازِ یِوان گۄڈٕ ترٛاونہٕ؟ تَتھ چھُ وجہ، ییٚمہِ پوشو منٛزٕ گۄڈٕنٮ۪تھ اقرار کوٚر ولایت امیر المومنینس، سُہ چھُ گُلاب پوش۔ یِمو کنیو منٛزٕ گۄڈٕنٮ۪تھ ولایتس اقرار کوٚر، سُہ کوٚر عقیٖقچہِ واجہِ، یۄس وٲج لٲگِتھ ٲس سلیمانس، یۄس وٲج جبرائیلن ٲس حضرت ابراہیم سٕنٛدِ خٲطرٕ۔ الک حاجت، حاجت چھیس، دوٚپنس، اما الیک فلا، ژےٚ وغٲر نیر، گژھ، گژھ، گژھ۔ دوٚپنس، توتہِ زُو ووندے، ژٕ گوکھ امتحانس کامیاب، یہِ تھاو وٲج اتھس کٮ۪تھ۔ ییٚلہِ واجہِ ہٕنٛز لاگنٕچ تٲر، ہیٚرِ آو ندا، یا نار کونی بردا و سلاما علی۔ پٔرِو صلوات حض وۄنۍ۔ یس وۄنۍ دِلس لیکھِتھ آسہِ ولایتِ امیرل، یہِ کتہِ دزِ؟ وۄنۍ گوٚو، وۄنۍ کرو أسۍ پانے نارس پان حوالہٕ تہٕ کتھ تٔروٕ فکرِ؟ کتھ تٔروٕ حض فکرِ؟ سمجھ آو حض؟ نہ کینٛہہ تٔروٕ نہٕ کتھ فکرِ۔ مےٚ نِش چھُ کھُر یِوان، بیٛاکھ اکھ حدیث کرٕ عرض۔ مولا علی علیہ السلامس نِش آو دوس أمِس پنُن، عرض کوٚرُن، مولا، مےٚ حض گوٚو گۄناہ۔ گواہ کٔژ ضروٗرت؟ یا روٗزِو ہوشیار، بہٕ پرٕ کٔیِم مصرٕ زٕ ترٛےٚ بس۔ گواہ کٔژ ضروٗرت؟ دوٚپنس، تَلہ تھاو، نیر وۄنۍ کر توبہٕ۔ مولا چھُ زانان، یہِ چھُنہٕ مانن وول۔ بیٚیہِ کوٚرُن اقرار، مولا، مےٚ حض گوٚو گۄناہ۔ أمۍ دوٚپُس، تَلہ نیر، تھاو، روز بہٕ ژوٗرِ۔ ہاو بیٚیہِ ترٛیٚیِمہِ دۄہ دوٚپُن، مولا، مےٚ حض گوٚو۔ دوٚپنس، گواہ چھِ زٕے ضروٗرت، ژےٚ دِژتھ ترٛےٚ گوٲہی پانے، ژےٚ کوٚرُتھ پانے اقرار، مےٚ کوٚر یہِ۔ سمجھ چھا حض یِوان؟ فکرِ چھُو حض تران؟ دوٚپنس، دُنیاہسٕے منٛز چھُکھا یژھان یتھ سزا دیُن؟ دوٚپنس، اہن حض۔ دوٚپنس، کیٛاہ؟ تُہۍ تھٲیِو مغز مےٚ کُن۔ دُنیاہسٕے منٛز، دوٚپنس، ترٛےٚ سزا چھِ۔ عرض کوٚرُن، کیٛاہ حض؟ دوٚپنس، یا زِندسٕے دِموے دیوار پٮ۪ٹھ دٲرِتھ۔ عرض کوٚرُن، نہ حض، یہِ سزا نہ حض، بوٚڑ پہمتھ دِ حض کینٛہہ۔ دوس کیٛاہ چھُ؟ مولان کٔرٕس فرمٲیش، ذوالفقار سۭتۍ ژَٹَے سَر۔ دوٚپنَس، ہَتہٕ حض، مےٚ چھِ پَتہ، ژٕ چھُکھ رحم دِل مولا، ژٕ ژَٹَکھ سیکنڈَس منٛز۔ بہٕ حض گژھٕ چھۄچھِ کتٕرۍ کَرُن، تیُتھ دِم سزا۔ یِنہٕ تُہۍ دٔپِو، تۄہہِ چھو کَتھ یِوان سمجھ؟ بہٕ کَرو قسم۔ کیٛازِ؟ Face is the index of mind. یہِ چھُ بُتھِ تَلَے سورُے نَنان۔ یِہوے چھُ سبب، سون چھُ ضایع گژھان۔ پَتہٕ ترٛیٚیِم، دوٚپنَس، زِندَے زالوتھ۔ عرض کوٚرُن، بہٕ حض چھُس تیار۔ مولا سُنٛد دوس کیُتھ گژھِ آسُن؟ پانے کوٚرُن اقرار، مےٚ حض گوٚو گۄناہ۔ اَمہِ برونٛہہ کہِ ژٕ منٛدٕ چھکھ میانیو گۄناہو سۭتۍ، بہٕ آسے پانے وَنان، مولا، مےٚ دِ پننہِ اَتھے، پننہِ عدالتسٕے منٛز کر مےٚ، مےٚ دِ فٲصلہٕ، مےٚ بچاو، یہِ مےٚ چھُ آز نہٕ پگاہ تَتہِ دَزُن، مےٚ زال ییٚتی۔ ترٛووُکھ۔ سلمان چھُ سٲری تمام برونٛہہ کنہِ، حذیف چھُ، عمار یاسر چھُ۔ دوٚپنکھ، تَلہ ظٲلمُن، کَتھ چھےٚ ہُتھ پٮ۪ٹھ؟ وٲج دِژٕکھ حضرتِ ابراہیمس۔ 10 منٹ گٔے، 15 منٹ گٔے، اَہن سا، یُس تُلہٕ نار آسہِ، یہِ کیٛاہ تھایہِ اِنسانس بقایت؟ سمجھ چھا یِوان؟ حضرت سلمانن دوٚپنس، آگہٕ میانہِ، ہے، زُو حض وَندَے، ہے، یہِ حض، یَتھ حض کرو وۄنۍ کینٛہہ، ژھٮ۪تہٕ حض کرو، أسۍ حض وٕچھون یہِ کوٚت گٔے۔ ییٚلہِ تور گٔے، نارس نزدیٖک ییٚلہِ وٲتۍ، وٕچھُکھ یہِ فرد تیُتھُے، یُتھ یورٕ نارس منٛز ترٛووُکھ۔ مولان کٔرٕکھ فرمٲیش، دوٚپنس، سلمان، یِہوٚے چھےٚ مثال میٲنِس دوستُن، ییٚمۍ حقیٖقتاً أمِس اوس خۄدایَن تَمے ساتہٕ بخشومُت، ییٚمہِ ساتہٕ أمۍ مولاہس نِش اقرار کوٚر، اَمے ساتہٕ بخشومُت۔ دوٚپنس، یہِ گوٚو ولایتُک أمِس یورٕ خۄداے سٕنٛدِ طرفہٕ اجر، یوٚتام کایناتس منٛز أمِس زالہن زالہن، أمۍ سُنٛد بدن دزِ ہے نہٕ۔ وۄنۍ ییٚلہِ ییٚتہِ پروفیسرن تہِ ژلہِ، بڑٮ۪ن عربی سکالرن تہِ ژلہِ، تِم دپن، ہُتہِ چھُ غلط، یُتہِ چھُ غلط، یُتہِ چھُ غلط۔ وۄنۍ تو سورُے ڈیرٕ ڈگے۔ کتھ پٮ۪ٹھ چھُو کران خۄشِک پنُن پان تہِ، اسہِ تہِ؟ نہ حض، ہور 5 منٹ، یور 5 منٹ۔ وۄنۍ منٛگو دُعا، شبِ جمعہ چھُ۔ خۄدایا، قسم چھی جنابِ فاطمہ زہرا سُنٛد۔ خۄدایا، سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، یِمو یِمو مصنفینو یہِ کلام لیوٚکھ سانہِ باپتھ زادِ راہ، سانہِ باپتھ ذریعہ نجات۔ قسم چھی فاطمہ زہرا سُنٛد، تِہنٛز قبر کر پُر نوٗر۔ تہٕ تِہنٛدِس اتھ کلامس دِ دۄہ کھۄتہٕ دۄہ رٮ۪واج۔ خداوندا، شفیع تہٕ وسیلہٕ چھے جناب فاطمہ زہرا، سانٮ۪ن مشکلاتن کر آسان، سٲنۍ جمیع حوٲیج کر روا۔ ییٚلہِ یہِ گوٚو صاحبِ کتاب ونان، دپان محبوب سپُن ییٚلہِ فارغ، از نمازِ جماعت حضرت، از نمازِ جماعت۔ صلوات ہا پٔرِو زُوان دۄہ۔ وَلہٕ حض، مےٚ چھُ خۄش گژھان، یَتھ وَلہٕ جلدی جلدی۔ سپُن ییٚلہِ فارغ، نمازِ جماعت حضرت، از نمازِ جماعت۔ اتھ چھےٚ ترٛاوٕنۍ زیر، ہایہِ درِ قرٲری، ہایہِ درِ۔ وٕچھن زِ سٲیلس وٲج بکھٕچ مٲر۔ ہایہِ درِ صلوات۔ گوٚو دیوان، دیُت ترٛیش دما۔ کۄس بلاے أنۍ ووٚن یور؟ دوٚپمَے، یہِ کَتہِ أنۍ ووٚن؟ سپوٗن ییٚلہِ فارغ از نمازِ جماعت۔ ہاے درِ قرٲری۔ وٕچھن زِ سٲیلس وٲج بکھٕچ مٲر۔ ہاے درِ قرٲری۔ صلوات۔ ادٕ تُلہِ سرِ مُبارک بہ درگاہ، ادٕ تُلہِ سرِ مُبارک بہ۔ رسولِ مۄختٲری، رسولِ مۄختٲری۔ کوٚر عرض رسولِ منگہِ دعا موسیٰ۔ بخش تہٕ ہارونس خۄداے، بخش تہٕ ہارونس۔ بہٕ چھُسا سیوٚد پران؟ ژٕ چھُکھ وۄستاد۔ صلوات۔ میانہِ نبوتٕچ خلافتٕچ موقت۔ صلوات۔ تَلہٕ حض ؤنِو زبان گویا۔ آسہِ ہٮ۪م سُہ میون زبان۔ تُلِو اَتھٕ ؤنِو سٲری، کرٮ۪م پرٛٮ۪تھ مُہِمس مدد گٔے۔ کرٮ۪م پرٛٮ۪تھ۔ کرٮ۪م پرٛٮ۪تھ۔ سُہ کرٮ۪م پرٛٮ۪تھ۔ عباس۔ خۄدا کٔرِنۍ زیارت۔ خۄدایا قسم چھِ علی مرتضیٰ سُنٛد، سارنٕے چھِ حاجت، سارنٕے چھُ مُشکِل۔ بہٕ کیٛاہ منٛگہٕ خۄدایَس دُعا؟ تُہۍ چھِو میٛانہِ کھۄتہٕ بہتر دُعا منٛگَن وٲلۍ۔ شبِ جمعہ چھُ۔ حضرت زہرا کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ سُہ کریم پرٛا۔ کٲفی چھُ۔ یِہوٚے گوٚو پَرُن بس۔ زٕ ترٛےٚ بند، دُعا کرو۔ علی، علی، یا رسول اللہ، بوٗزِو دوستدارو، بس۔ مےٚ کوٚر عرض اکھ زٕ بند، مےٚ چھُنہٕ زیادٕ پَرُن۔ موسیٰ چھُ منٛگان دُعا، خۄدایا، مےٚ دِن بوے کُس؟ مےٚ دِن ہمدرد کُس؟ مےٚ دِن غمخار کُس؟ مےٚ دِن پُش پناہ کُس؟ مےٚ دِن قوی دست بازو کُس؟ مگر قرآنن ووٚن، یا رسول اللہ، یہِ نہٕ ژٕ منٛگکھ، یہِ نہٕ ژٕ منٛگکھ، بلکہِ ژےٚ کوٚرُے نہٕ مےٚ یورے مولاہس ہیوٗ پُشتِ پناہ عطا۔ ژےٚ چھے نہٕ منٛگنٕچ ضروٗرت۔ مگر دوستدارو، أمِس چھُ ناو علی۔ امیر المومنس چھُ وصف اکھ، وصف اکھ چھُ امیر المومنس ایجاد، سُہ گوٚو یہِ، وُنہِ چھُ آسان أمۍ سٕنٛدِس دوستس مولاہس آلو کرنے۔ صاحبِ نجف چھُ گژھان تیوٗتاہ بے قرار، یعنی نجفُک پادشاہ علی مرتضیٰ۔ ییٚلہِ یِہنٛدٮ۪ن دوستدارن، أمۍ سٕنٛدٮ۪ن محبان، أمۍ سٕنٛدٮ۪ن عاشقن کانٛہہ کُنہِ قٕسمہٕ گٲلۍ گژھان چھُ، مُہِم یِوان چھُ، مُشکِل یِوان چھُ، علی مرتضیٰ ہس یان یِمو آلو کوٚر، علی مرتضیٰ سٕنٛزِ قبرِ مُبارکس چھُ وۄنۍ چھُ دوستدارس پانس تام، یہِ کِتھ پٲٹھۍ منٛگہِ پننِس مولاہس۔ دوستدارو، وٕچھِو علی مرتضیٰ سُنٛد۔ کُس علی؟ علی مرتضیٰ۔ یہِ وراثت تٔج پکان، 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 پکان۔ ییٚلہِ یِمن مُصیبتن، مُشکِلن یِم گٔے، سُہ گٔے، تمام روٚٹ اکھ اکھ حصہ، اکھ اکھ حصہ۔ جناب سید شہداہن تھوٚو شوقہٕ ناو پننِس فرزندس۔ آز برونٛہہ 10 دۄہ، 15 دۄہ، ماہِ رمضانس منٛز ووٚن حدیث اکھ، سُے کر عرض، کتاب ہٮ۪تھ کر عرض۔ سید شہداہس زاو فرزند۔ ییٚلہِ زاو، تمام گٔے مُبارکس، سٲری گٔے مُبارکس، تمام گٔے شوقے۔ جناب سید شہدا اوس بے قرار۔ أمِس آو پرٛژھ حظ، دوٚپنَس، یا حسین، خوشی گرس منٛز۔ دوٚپنکھ، وُنہِ آو نہٕ سُہ، وُنہِ آو نہٕ سُہ فرد، وُنہِ آیہِ نہٕ سۄ، یۄس أمِس وۄنۍ رَٹہِ، بوسہٕ دِیہِ۔ بہٕ چھُس دَپان، سٲری عام، سۄ چھےٚ وُنہِ یِنَے۔ تانۍ آیہِ جناب زینب۔ اگر دوستدار تۄہہِ ہی ودن وٲلۍ چھِ، تیٚلہِ چھُس بہٕ دَپان خۄدایَس وَلہٕ۔ خۄدا کٔرِن پرٛٮ۪تھ کٲنٛسہِ ذٲکرَس، مےٚ ہی ذلیٖلَس نصیٖب کٔرِنَس ییٚتھۍ دٲیرَس منٛز مرُن۔ اَتھ کیٛاہ آسہِ، طوٗفان یِیِن، مگر اَتھ ودنَس چھُ عجیٖب اَکھ سکوٗن اَکھ، سکوٗن اَکھ۔ ییٚلہِ جناب زینب آیہِ، امام حسین علیہ السلام چھُ لۄلہٕ متہٕ لاے کران۔ اَمہِ لیلہ، دوستدارو، مےٚ دیٖزیو تُہۍ وننہٕ، مےٚ کوٚر عرض زٕ ترٛےٚ بند پرٕ، بہٕ کرٕ دُعا۔ جناب سید شہدا دوٚپنس، بیٚنہِ کَمہِ سۭتۍ گژھم رٲضۍ؟ سٲنِس گامس منٛز، سانٮ۪ن علاقن منٛز چھُ دستوٗر، ییٚلہِ بچہِ زیٚوِ، مِٹھایہِ پھوٚلہ، باقٕے باقٕے سوغاتہ، مگر جناب زینبن کوٚر عجیٖبٕے۔ دوٚپنس، بٲے صٲبا، بہٕ نہ گژھے نہٕ یِمو تحفو سۭتۍ رٲضۍ۔ دوٚپنس، ژٕ چھُکھا یژھان زینب سُنٛد دِل رٲضۍ کرُن؟ دوٚپنس، ژٕ چھکھ رٲضۍ، سورُے چھُ رٲضۍ۔ دوٚپنس، ژٕ کَمہِ سۭتۍ گژھم رٲضۍ؟ دوٚپنَس، "تیٚلہِ دِن یہِ علی اکبر مےٚ۔ علی اکبر دِن مےٚ۔" کیٛازِ؟ مےٚ دیٖزیو معٲفی، بَلاے لَگو۔ ییٚمِس ییٚمِس سَمجھان، تۄہہِ منٛز چھا کانٛہہ یُس نہٕ وَدان؟ سٲری چھِ وَدان۔ تِکیٛازِ؟ یِہوے چھُ سبب۔ ییٚلہِ مدیٖنہٕ قٲفلہٕ درٛاو، ییٚلہِ مدیٖنہٕ قٲفلہٕ درٛاو، جناب زینب سلام اللہ علیہا، مےٚ چھُ یقیٖن پرٛٮ۪تھ کانٛہہ جوان روزِ نہٕ وَدنَے۔ وَدنا بس۔ جناب زینب، أمِس یہِ کَس سۭتۍ گژھِ روزٕنۍ؟ یا گژھِ حُسینَس سۭتۍ روزٕنۍ، نَتہٕ گژھِ حضرت عباسَس سۭتۍ روزٕنۍ؟ نہ، کٲنٛسے سۭتۍ نہٕ، الا دوٚپنکھ، علی اکبر تھٲیہُن میٲنِس یتھ سوارِ سۭتۍ، تھٲیہُن سُہ سوارِ۔ کیٛازِ؟ علی اکبر چھُ میون، توے اوس ناو علی اکبرس ابنِ زینب۔ یہِ نہ چھُنہٕ حُسین سُنٛد کینٛہہ، یہِ چھُ جناب زینب سُنٛد۔ یِہوے چھُ سبب رٲوی دپان، ییٚلہِ قٲفلہٕ درٛاو، 10 قدم، 20 قدم یا کینٛہہ میٖل کٔڑِتھ، تہٕ جناب زینبن ترٛٲو پتھ کُن نظر۔ حضرت عباس آو برونٛہہ کُن، عرض کوٚرُن، یا زینب، یا زینب، تُہۍ کیٛازِ پتھ پتھ نظر دِوان؟ دوٚپنَس، لٔجی زینب، ژٕ مہٕ پرٛژھ مےٚ یہِ۔ امام حسین آو، دوٚپنَس، تُہۍ مہٕ پرٛژھِو مےٚ یہِ۔ حضرت زینب آیہِ کوٚت؟ آیہِ أتھۍ گُرِس نِش، یَتھ پٮ۪ٹھ علی اکبر چھُ۔ آلو کوٚرنَس، دوٚپنَس، گوٚبرا، ژےٚ ما لٔجی بۄچھِ؟ ژےٚ ما لٔجی بۄچھِ وۄچھِ؟ ژےٚ ما لوٚگُے تاپھ؟ ما لٔجی یا پوپھ اَتھ نوٗرٕ بٕتھِس؟ ژےٚ ما لوٚگُے تاپھ؟ ہے، چٲنِس اَتھ بٕتھِس چھُ تاپھ دیُن۔ یا چھُ جناب زینبس پارٕ پارٕ جِگرس کران۔ یِہوے چھُ سبب۔ دوستدارو جوانو، دعا کرو، نمازِ شام کینٛہہ پرو نہٕ زیادٕ، کمٕے اکھ زٕ بنٛڈ پرو۔ یِہوے چھُ سبب۔ مدیٖنہٕ درٛاو قٲفلہٕ۔ وٕچھو علی اکبر، مےٚ دیٖزیو وننہٕ، مےٚ یُتھ گژھِ، تیُتھ گژھِ۔ یہِ اوٚڑ برکھاس پرٕ ہا بہٕ، یُتھُے تیُتھُے تہٕ بہٕ پرٕ۔ لیوکھمُت چھُ تاریخ بنشین اوس۔ سبحان اللہ، دوست۔ مشہوٗر سُہ بدکار دَپٮ۪س عمر سعد، مار ہناے علی اکبر۔ کیٛازِ؟ مارُن؟ دوٚپنَس، بہٕ مارَن۔ بیٚیہِ مارُن؟ دوٚپنَس، بہٕ مارَن۔ دوٚپنَس، کیٛازِ؟ ژےٚ کیٛاہ چھُے گژھان؟ دوٚپنَس، یو، یہِ چھُ شبیہ رسوٗلِ خۄدا۔ دوٚپنَس، یانۍ بہٕ نظر أمِس کران چھُس، مسلم، مسلم۔ ییٚلہِ علی اکبر درٛاو، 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 امام حسینس گوٚو صدا۔ صدا گوٚو۔ امام حسین علیہ الصلوۃ والسلامن ییٚلہِ صدا بوٗز، علی اکبر علیہ الصلوۃ والسلام چھُ بابس کران عرض، بابا، مےٚ وَن تہٕ، ژٕ کیٛازِ چھُکھ یوٗتاہ دِل پھُٹِتھ تہٕ دِل شِکستہٕ مےٚ پتہٕ پتہٕ پکان؟ دوٚپنَس، گوٚبرا، بہٕ چھُس نا اُمیدی ہٕنٛز نظر چٲنِس بٕتھِس کُن کران۔ کیٛازِ؟ مےٚ یِم گٔے، مےٚ نہ آے نہٕ تِم واپس کینٛہہ۔ اما میانہِ کھسوٕنہِ تارکہٕ، تہٕ بہٕ کتھ لبس؟ یِہوے چھُ سبب حکیٖم ابن طفیلس ووٚن، ہے مارنہٕ۔ دوٚپنکھ، بہٕ مارَن نہٕ، تِکیٛازِ ظٲلمن دوٚپ نہٕ، مےٚ جوانو، تُہۍ چھِو یہِ واپس کٔرِو، ودان ؤنِو، ودان، ودان ؤنِو۔ ظٲلمن دوٚپ نہٕ، کِتھ پٲٹھۍ گوٚو نہٕ جناب علی اکبر میدانِ کربلاہس منٛز؟ رۄبہٕ سۭتۍ کٔرۍنو یہِ وَدُن قبوٗل۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ سٮ۪ٹھاہ ووٚدُن تۄہہِ۔ اکھ وَدِ کٲفی چھُ۔ ییٚلہِ مٔنٛزِم کٲشُر درٛاو، کَتھ تھٲیزیو ذہنَس منٛز، گَرٕ تام گٔژھِو تُہۍ وَدٕنۍ۔ جناب یشودا درٛاو، نظرا ترٛٲوٕن، سٲری گٔیا تیار؟ اہن حظ، سٲری گٔے تیار۔ نظر پیٚیَس علی اکبر نہِ دٮ۪دِ کُن۔ تُہۍ دِیِو سا، درٛشم امام حسین، ییٚمِس ییٚمِس سمجھ یی، پوٚتُر مٲلِس، واللہ اگر گرٕ تام اوس رُکِتھ۔ بہٕ ییٚمہِ منٛز یہِ حدیث چھُس کران عرض، اَتھ چھُ ناو مجالس المنتظرین۔ لیکھان برونٛہہ کُن، دَپان چھِ علی اکبر نہِ دٮ۪دِ، تۄہہِ چھا پتہ اَسہِ کوٚت چھُ گژھُن؟ دوٚپُس، تُہۍ چھِو بہتر سمجھان۔ دوٚپنَس، أسۍ چھِ تَتہِ تَتھ وَتہِ نیران، یَتھ برونٛہہ برونٛہہ مرگ چھُ۔ بہٕ وَنو زُو، تُہۍ بوٗزِو تُہۍ دھیانہٕ سان۔ دوٚپنَس، یُس ژےٚ یہِ موے چھی، کٲشِر پٲٹھۍ مَس چھِ، یہِ چھُ سفید گوٚمُت۔ کوٗتاہ جان گژھِ یَتھ کران خضاب ژٕ۔ ماجہِ ووٚن عجیٖبٕے جملہٕ اورٕ۔ دوٚپنَس، ییٚلہِ علی اکبر زاو، مےٚ چھُ اَمے دۄہ تھٲومٕژ نیت۔ کیٛاہ؟ امام حسینن ووٚنُس، کیٛاہ؟ دوٚپنَس، مےٚ چھِ نیت تھٲومٕژ، ییٚمہِ دۄہ بہٕ أمِس مٲنٛز لاگہٕ، تَمے دۄہ کَرٕ بہٕ خضاب۔ پرٛٮ۪تھ کٲنٛسہِ مٲلِس تھٲیِن پروردگار عالم اولادُن ہُنٛد سایہِ بحال۔ پرٛٮ۪تھ کٲنٛسہِ اولادَس تھٲیِن مٲلۍ سُنٛد سایہِ بحال۔ تُہۍ وٕچھِو امام حسینَس کیٛاہ وَنُن۔ دوٚپنَس، مےٚ چھِ تھٲومٕژ، مےٚ چھِ مِنت پٔرمٕژ، مےٚ چھےٚ مِنت تھٲومٕژ۔ ییٚمہِ دۄہ اکبر نکھٕ والن، تَمے دۄہ لاگہٕ مٲنٛز۔ کَتھ؟ پننِس یَتھ بویَس۔ اللہ۔ ییٚلہِ علی اکبرن صدا دیُت، "علیکم منی سلام یا ابتاہ۔" ییٚلہِ جناب علی اکبرن سلام سوٗز، جناب علی اکبرس دٮ۪د پیٚیہِ پوٚترٕ دۄکھٕ سۭتۍ پتھر۔ پتھر پیٚیہِ۔ درٛایہِ اکھ رٮ۪وایت چھِ جناب زینب وٲژ برونٛہہ، نہ جناب اُمہِ لیلیٰ تہِ وٲژ۔ اتہِ چھِ ونان امام حسینس، دوٚپنس، علی اکبرس کتھ جایہِ چھِ زیادٕ دگ؟ کتھ جایہِ چھِ زیادٕ دگ؟ دوٚپُن، أسۍ زن کروس عرض، تۄہہِ چھُو نا ترٛیش یِوان؟ اورٕ ونہِ علی اکبرٕنۍ موج، یس یُتھ گوٚبُر مرِ، تس روزِ چشمن گاش۔ تس روزِ چشمن گاش۔ اللہ اکبر۔ دوٚپنس، کتھ تام وُچھُن جگرِ مبارکس منٛز ترٛشاکل تیٖر گوٚمُت، سُہ بٔچی گٔمٕژ پیوست۔ جناب علی اکبر نہِ دٮ۪دِ کیٛاہ کوٚر؟ دوٚپنس، اے علی اکبر، خۄش تہٕ خۄشحال گٔژھِو بٔڑۍ بابس نِش۔ اما بہٕ چھَس موج، بہٕ کیٛاہ کرٕ؟ بہٕ چھَس مجبوٗر، مےٚ چھُ سُہ نکھٕ والُن۔ اَمہِ جِگرٕ منٛز کوٚڑُن یہِ وارٕ وارٕ یہِ خوٗن۔ دوٚپنس، مےٚ دیٖزِ معٲفی میٛانہِ گوٚبرا۔ کانٛہہ موج ییٚژھِ نہٕ گوٚبرس آسہِ دگ۔ اما وَلہٕ، مےٚ لٲجی نہٕ ژےٚ وۄنۍ اَتھن تہِ مٲنٛز کینٛہہ۔ مےٚ لٲج نہٕ وۄنۍ مستس تہِ مٲنٛز کینٛہہ۔ وَلہٕ علی اکبر، اوٚڑ مَتھ وۄنۍ چٲنِس بٕتھِس، اوٚڑ مَتھ پننِس مستس۔ کیٛاہ ژٕ وَنکھ پگاہ نہ میٛانہِ ماجہِ لٲج میٛانہِ خوٗنٕچ مٲنٛز نَسہِ خانہ دربار۔ ییٚلہِ علی اکبر واپس اوٚن جناب سید شہداء، تمام بیٖبہٕ آیہِ برونٛہہ کُن، دوٚپہَس، علی اکبرن ما ووٚنوُ کینٛہہ؟ دوٚپنکھ، بیٚنہِ دٮ۪دو ما بقيت بقي الليل والنهار ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين. اللهم إني أسألك بحق محمد وأنت المحمود، وبحق علي وأنت الأعلى، وبحق فاطمة وأنت فاطر السماوات والأرض، وبحق الحسن وأنت المحسن، وبحق الحسين وأنت قديم الإحسان. پروردگارا، سٲنۍ تمام دعاگاہی زٲنۍ تھٲوِو قبوٗل۔ اَسہِ کر امام حسین واتوٕنٮ۪ن تاجدارن سۭتۍ محفوٗظ۔ بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا۔ نصیب تھاو روا، اَسہِ مطلب شرعی تس تھاو روا۔ ظلم ظالم فنا، کافر فنا، میون کرُن عطا۔ میون رہبر معظم آیت اللہ خامنہ ای، آیت اللہ سیستانی، و دیگر مراجع کرام تھاو مؤید منصور۔ ژھٹہِ نِش تھاو محفوظ۔ روز بروز کرُکھ عزت و آبرو عطا۔ ایرانس کر فتح نصرت کرُکھ عطا۔ پیروزی کرُکھ عطا۔ کامیٲبی کرُکھ عطا۔ مجاہدین اسلامن تِمن کر کامیٲبی عطا۔ یپٲرۍ یپٲرۍ امام حسین روزن وٲلۍ پروردگارا، پروردگارا، تِہنٛدٮ۪ن مشکلاتن کر آسان۔ تِم تھاوُکھ از شرِ شیاطین تھاوُکھ محفوظ۔ ژھٹہِ نِش تھاوُن محفوظ۔ مسلمان قوم تھاوُن ظلمہٕ چہِ ژھٹہِ نِش محفوظ۔ کٔشیٖر تھاوُن ظلمہٕ چہِ ژھٹہِ نِش محفوظ۔ یۄس یہِ مطلب شرعی تس تھاو روا۔ سانٮ۪ن امواتن اسلافن ہٕنٛز قبر کر پُرنوٗر۔ سانٮ۪ن استادن ہٕنٛز قبر کر پُرنوٗر۔ حاج صٲبٕنۍ قبر کر پُرنوٗر۔ حاج صٲبٕنۍ قبر کر پُرنوٗر۔ حاج صٲبٕنۍ قبر کر پُرنوٗر۔ یۄس یہِ مطلب شرعی تس تھاو روا۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ جناب علی اکبر علیہ السلام۔ یۄس یادس منٛز یہِ مجلس ٲس کٔرمٕژ، پروردگار سُہ کرُن با غلامانِ حضرت علی اکبر۔